شكرا يا ربي شكرا هديت قلبي شكرا نورت دربي شكرا شكرا. السلام عليكم ورحمة الله. بسم الله الصلاة والسلام على رسول الله وبعد. أشيشي نو ماذا شو إيش أصول في التفسير للشيخ العلامة محمد بن صالح العثيمين رحمه الله. إشكروا آس شروع أميك مقدمة وريبر شيخ أنشو مقدمة قرمتن خطبه مسنون سكن. الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان وسلم تسليما. تأسيسنا خطبة مسنون. أما بعد، وأما بعد شو كلمة الفصل. فإن من المهم في كل فن أن يتعلم المرء من أصوله ما يكون عونا له على فهمه. مسنبانا فإن من المهم أهم ترين حصة شو في كل فن فرث اكس فنس من الشخصاني أهم معاملة أهم مسلة أن يتعلم المرء من أصوله كي اكس إنسان غسن آسين تامي فنك أصول باتا ما يكون عونا له على فهمه تكي اجي تمو أصول سيت قلي ميلي امس مدد فهم سندر سمجة سندر يكي سمجت سماد لكن يلي امس أصول باتا آسن وتخريجه على تلك الأصول بار أمسيتن يميز مسائل أتمدن كارين ياسن يمو أصول سيد ميلي ميز مدد ليكون علمه مبنيا على أساس قوية تكاد يميز أصول هز خبر داري ياسي أصول باتا آسن تمسون علم شاسا مبني مضبوط قوائدا پت مضبوط بنيادا پت ودعا امراسقه اور يس تمسون مضبوط أصول آسن أمسي تشميس راشق غسان مضبوط غسان أهدي إلم. وقد قيل توشي ما من من حرم الأصول حرم الوصول يمن أصول نهز بحضيري كر يمن أصول محروم كر تاز غشن وصول دكيهن غو أصول زانن چه كوني فن كي سمجان خطر لازمي أش الحمد لله يسي فن چه أصل يسي تفسير اسمت الله. لیکن یوت ٹائم اچھے تفسیر من اصول تفسیر پتہ اچھے اچھی تفسیر سو مضبوط قواعد پہ مضبوط بنیاد پہ یہ سمجھ کی وہ لہٰذا گوڑ اصول ہیچن اچھے ام تفسیر پتہ ہوں الحمد للہ کھانا تفسیر پڑھ توہ ات مزہ قید ون یہ کورمت حض نقل حلیات طالب علم من اگر تھی وچو بکر ابو زید رحمہ اللہ سن کتاب تر مزہ یہ مسئلہ آمت تمو گی ابتدا کرم امی پہ من حرم الاصول حرم الاصول اس اصولوں نش محروم سپدو سہ سپدو حاصل کر نش تہ محروم تمس مل اصول تہ کہین ومن اجل فنون العلم اس ویم علوم آسان یم فنون آسان بل ہوا اجل ہوا و اشرف ہوا یمن اندر اس ونکس فن پن ات فن نا اصولی تفسیر یہ فن اشرف شرف وول کیا شرف وول یہ علم و تفسیر یعنی ات وانا علم و تفسیر الذي هو تبیین معانی کلام اللہ عز و جل تکیاز یہ علم تفسیر چھو اسی اللہ تعالی سنی کلام معانی وضاحت کرن یہ معانی اس وانا وقد وضع اہل العلم له اصولا اور ام علم خطر چھ علماء کرام اصول وضع کرمت اس پر آئی تھے پر تفسیر مگر سہ تفسیر بن مضبوط بنیاد پہ اس کی یوت تین اصول تفسیر پتہ اور اصول تفسیر خطر علماء کرام محنت کرم تمو ام خطر قواعد وضع کرمت اصول وضع کرمت کما وضع علم الحدیث اصولن
یِتھ پٲٹھۍ أسۍ وٕچھان چھِ علمِ حدیٖثَس منٛز چھُ اصوٗل، جیسے أسۍ چھِ پَران مُصطلح الحدیٖث یا اصوٗل الحدیٖث، أسۍ چھِ وٕچھان باضٲبطہٕ طور پر تَتہِ چھِ پَنٕنۍ اصوٗل تَتھ منٛز، تِمنٕے اصوٗلَن تحت چھِ أسۍ کانٛہہ حدیٖث سَمجھان. یِتھَے پٲٹھۍ چھُ تفسیٖر اَسہِ سَمجھُن، مگر یہِ تفسیٖر کِتھ پٲٹھۍ سَمجھو أسۍ اَمہِ کٮ۪ن اصوٗلَن تحت، وَلہِ عِلمِ الفِقہِ اصوٗلَن. یِتھَے پٲٹھۍ چھُ یُس زَن عِلمِ فِق چھُ تَتھ چھِ پَنٕنۍ اصوٗل، تَتھ چھِ أسۍ وَنان اصوٗل الفِق. گوٚو ہر کُنہِ فَنَس چھِ آسان پَنٕنۍ اصوٗل، پَتہٕ چھِ یِوان سُہ فَن سَمٕجھ، پَتہٕ چھِ گژھان تَمہِ فَنٕچ گہرٲیی اَسہِ حٲصِل. یِتھَے پٲٹھۍ چھِ الحمدُاللہ یہِ تفسیٖر، اَتھ چھِ پَنٕنۍ اصوٗل، أسۍ کَرو اَتھ منٛز گہرٲیی تیٚلہِ حٲصِل ییٚلہِ اَسہِ اَمِکۍ اصوٗل پَتہ آسَن. اَمہِ پَتہٕ وَنان مُصنِف یعنی محمد بِن صالح الحُسینی رحمہ اللہ، وَقَد کُنتُ کَتَبْتُ مِن ہاذَ الْعِلْمِ، اور مےٚ ہَسا لیوٚکھ یَتھ عِلمَس پٮ۪ٹھ، ما تَیَسَّرَ لِلطُلَّابِ الْمَعْهَدِ الْعِلْمِيَّةِ فِي جَامِعَةِ الْإِمَامِ محمد ابن سعود الاسلامیتہِ. یُس زَن طالبہِ عِلمَن ہِنٛدۍ خٲطرٕ یِم عِلمی اِنَسچوٗٹَس منٛز چھِ پَران، خاص کَر جامعہ اِمام محمد بِن سعود، اور تۄہہِ چھِ پَے یہِ چھِ رِیاضَس منٛز یہِ یوٗنیورسٹی، تۄہہِ گژھِ پَتہ آسٕنۍ، تِکیٛازِ اَسہِ چھِ اَمہِ برونٛہہ تہِ لُغاہَس منٛز پوٚرمُت کہِ جامعہ رِیاضَس اَندَر چھِ زٕ مشہوٗر یوٗنیورسٹی، تِمو منٛز چھِ اَکھ یوٗنیورسٹی جامعہ اِمام محمد ابن سعود. اَتہِ اوس یہِ شیخ پَرناوان پنٛنٮ۪ن طلاب العلمَن، تہٕ اَمہِ خٲطرٕ چھِ أمۍ یہِ لیچھمٕژ. فَتَلَبَ مِنِّي بَعْضُ النَّاسِ، ییٚمہِ ساتَن مےٚ یہِ وۄنۍ تَتہِ پَرنو بہٕ ہیٚچھِ ییٚتہِ سَبجَکٹ، کینٛژھو اَفرادو کوٚر مےٚ اِستِدا، کینٛژھو اَفرادو کوٚر مےٚ نِش یہِ طلب، اَن اُفریٖدا ہا فی رِسالَتٮ۪ن، کہِ یِم مےٚ یِم عِلمی دروٗز دِتۍ، یِم عِلمی دروٗز اَنہا بہٕ کُنہِ رِسالَس منٛز، کُنہِ کِتابہِ منٛز، اَتہِ دِمہو کِتٲبی شَکٕل، اَصٕل چھُ شیخَن گۄڈٕ یہِ پَرنومُت. تہٕ پَتہٕ کوٚر کینٛژھو اَفرادو خٲر خاہو، تِمو کوٚر یہِ اِستِدا کہِ تُہۍ أنۍتو حظ یہِ کُنہِ رِسالچہِ شَکلہِ منٛز، کُنہِ کِتابہِ ہِنٛدِ شَکلہِ منٛز، لِیَکوٗنوٗ ذٰلِکَ اَیسَر وَ اَجمع، تاکہِ یہِ بَنہِ تِہِنٛدِ خٲطرٕ سَہل، اور بیٚیہِ آسہِ اَتھ منٛز یِم تَفسیٖرٕکۍ اصوٗل جمع. فَعجب تُہوٗ اِلا ذٰلِک، بَس مےٚ کوٚر یہِ کٲم، یعنی مےٚ باسیٚو یِہِنٛز یۄس یہِ طلب ٲس، مےٚ کوٚر اَتھ اِجابت، مےٚ کٔر یہِ قبوٗل، اور مےٚ بَنوو اَکھ لۄکُٹ رِسالہٕ یُس تفسیٖر کِس اَتھ اصوٗلَن پٮ۪ٹھ چھُ. وَ اَسْأَلُ اللّٰهَ تَعَالٰی اَن یَنفَعَ بِهَا، اور اللہ تعالیٰ چھُس بہٕ منٛگان، اللہ تعالیٰ چھُس بہٕ سوال کَران کہِ اللہ تعالیٰ دِیِن اَمہِ سۭتۍ اَسہِ نفع. یعنی یُس أسۍ یَتھ تفسیٖرَس منٛز یہِ اصوٗل پَرو، تہٕ اصوٗل یہِ تفسیٖر، یُس اَمیُک فٲیدٕ چھُ، یہِ لیکھِن سٲنِس نامے اعمالَس منٛز، یہِ بَنٲیِن سانہِ خٲطرٕ فٲیدٕ منٛد. وَیَت لَکھَسُ ذٰلِکَ فی مَیاتی، مےٚ یُس یَتھ رِسالَس اَنٛدَر خُلاص، یعنی یہِ مےٚ یَتھ منٛز بیان چھُ کَرُن، تَمیُک خُلاص کَرٕ بہٕ تۄہہِ ییٚتٮ۪ن ذِکِر، مےٚ کیٛاہ کیٛاہ چھُ بیان کَرُن. نمبر اَکھ، الْقُرآنُ الْکَریٖمُ، گۄڈنٮ۪تھ حظ چھِ قُرآنہِ کٔریٖمَس مُتعلق، تَتھ منٛز کیٛاہ کیٛاہ پَرو أسۍ، مَتَى نَزَلَ الْقُرآنُ عَلَى النَّبِیِّ، یہِ قُرآنہِ مجیٖد کَمہِ ساتَن گوٚو نبی علیہِ صلاتُ وَسلامَس نٲزِل، کَمہِ ساتہٕ اوس پیغمبر صٲب علیہِ صلاتُ وَسلامَس پٮ۪ٹھ، کَر گوٚو یہِ قُرآنہِ مجیٖد نٲزِل. وَمَن نَزَلَ بِهِ عَلَيْهِ مِنَ الْمَلَائِكَةِ، اور مَلکو اَنٛدَر ییٚمِس یہِ ذِمہٕ دٲری ٲس یہِ قُرآنہِ مجیٖد چہِ آیات یہِ وَحی اَننٕچ، سُہ کُس چھُ سُہ مَلک، تٔمۍ سُنٛد کَرو أسۍ تذکِر. نمبر زٕ آسہِ اَمہِ ٹاپِکَس تحت، اَوَّلُ مَا نَزَلَ مِنَ الْقُرآن، قُرآنہِ مجیٖدَس منٛز کیٛاہ گوٚو گۄڈٕ نٲزِل. ترٛیِم آسہِ أتھۍ ٹاپِکَس تحت، نزول القرآنِ علی نوعین، کہِ قۄرانہِ مجیٖد چھُ نٲزِل گوٚمُت دۄیو اعتبارو، کانٛہہ چھُ سببی یُن، کانٛہہ چھُ ابتدا یُن. مثلاً کُنہِ آیتَس چھُ بَنیومُت کانٛہہ پَشہِ منظر، کانٛہہ سبب، اللہ تعالیٰ ہن سوٗز تَتھ پَتہٕ جواب، یا کانٛہہ آیت چھُ رۄب سٕنٛدِ طرفہٕ آمٕژ گۄڈنٮ۪تھٕے، تَتھ اوس نہٕ کانٛہہ سوال پٔتۍ کِنۍ، تَتھ چھُنہٕ کانٛہہ پَشہِ منظر پٔتۍ کِنۍ، تَتھ چھُنہٕ کانٛہہ شانہِ نزوٗل پٔتۍ کِنۍ، اللہ تعالیٰ ہن سوٗز یورَے یہِ آیت. گوٚو یہِ تہِ پَرو أسۍ اِنشاء اللہ. رقم ژور، رقم رابع، الْقُرآنُ مَکِیٖیٌ وَمَدَنِیٌ، أسۍ وٕچھو مَکِی صوٗرَتَن ہُنٛد بیان تہٕ مَدَنی صوٗرَتَن ہُنٛد بیان. وَبَیانُ حِکمَتِ مِن نُزوٗلِہِ مُفَرَّقًا، اور بیٚیہِ کَرو أسۍ اَمِچ حِکمَت واضح کہِ ٲخٕر کیٛازِ آیہِ مَکِی صوٗرٕ تہٕ مَدَنی صوٗرٕ الگ الگ یِم بیٚن بیٚن کَرنہٕ. وَ تَرتیٖب الْقُرآن، بیٚیہِ کوٚر اَسہِ قۄرانہِ مجیٖدٕچ تَرتیٖب یُس آز چھِ اَسہِ، یۄس اَسہِ سانٮ۪ن مُصحفَن اَنٛدَر چھِ، یِم زَن سٲنۍ مُصحف چھِ، مُصحفَن اَنٛدَر کِتھ پٲٹھۍ چھِ تَرتیٖب، گۄڈٕ چھِ اَسہِ یِوان سوٗرَتُ الفاتح، پَتہٕ چھِ اینڈَس پٮ۪ٹھ یِوان سوٗرَتُ النَّاس. اَتھ تَرتیٖبَس مُتعلِق کَرو أسۍ اِنشاء اللہ تذکِر. رقم خامِس، کِتابَتُ الْقُرآنِ وَحِفْظُهُ فی عَہدِ النَّبِی صلی اللہ علیہ وسلم، قۄرانہِ مجیٖدٕچ کِتابت، یہِ کَر آیہِ کَرنہٕ، اور یۄس یہِ کِتابت آیہِ کَرنہٕ، یہِ ہسا آیہِ پیغمبر صٲب علیہ صلاتُ وَسلام سٕنٛدِس دورَس منٛز، پٕلَس یہِ کِتھ پٲٹھۍ کوٚرُکھ محفوٗظ پیغمبر صٲبَس نِش، صحابو کِتھ پٲٹھۍ کوٚر یہِ قۄرانہِ مجیٖد محفوٗظ، تِمو کوٚرا سُہ محفوٗظ بِ صدر کِنہٕ تِمو کوٚر سُہ محفوٗظ بِل کِتابہ، تَتھ منٛز وَنہِ دۄشوَے طٔریٖقہٕ، محفوٗظ بِ صدر سُہ کِتھ پٲٹھۍ کوٚرُکھ، اور محفوٗظ بِل کِتابہ سُہ کِتھ پٲٹھۍ کوٚرُکھ. اور أتھۍ القرآن الکریٖم کِس ٹاپِکَس منٛز پَرو أسۍ شیٚیِم نقطہٕ، جم القرآن فی عہدِ ابی بکرٕن و عثمانہ رضی اللہ عنہما، قۄرانہِ مجیٖد ییٚلہِ جمع آو کَرنہٕ دۄن دورَن منٛز،
اکھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سندس دورس من اور بیس سیدنا عثمان رضی اللہ تعالیٰ عنہ سندس دورس من تک متعلق بوزو تفسیر پت ان شاء اللہ اتائب قسط پتہ اچھے دیم چپٹر سو تفسیر تفسیرس متعلق تک مز کیا بوزو تک مز بوزو ان شاء اللہ معنی تفسیر لغت و اصطلاح لغوی طور کیا معنی تفسیرس اور اصطلاحی طور کیا معنی تفسیرس و بیان حکمه بیٚیہِ کرو تفسیٖرُک حُکُم بیان وَل غرض مِنہُ بیٚیہِ وَنو اَمیُک غرض و غایت کیٛاہ چھُ مقصد ٲخٕر تفسیٖر کیٛاہ چھُ یِوان کرنہٕ اتھ منٛز بوزو أسۍ بیٛاکھ نۄقطہٕ الواجب علی المسلم فی تفسیر القرآن مسلمانس کوٗتاہ تفسیٖر چھُ قرآنُک زانُن ضروٗری أمِس پٮ۪ٹھ کۭژاہن چھِ قرآنٕچ تفسیٖر ضروٗری زانٕنۍ رقم سالِس المرجع فی تفسیر الا ما یاتی أسۍ وٕچھو قرآنِ مجیٖد کہِ تَمہِ ساتہٕ تفسیٖر أسۍ کرو اتھ تفسیٖرس منٛز کیٛاہ گژھِ سانہِ خٲطرٕ مزدر آسُن سانہِ خٲطرٕ کیٛاہ سورُس بَنہِ یہِ تفسیٖر کرنس تتھ منٛز ہسا کرو أسۍ نم سورسِز بیان نمبر اکھ کلام اللہ تعالیٰ گۄڈنیتھٕے اللہ تعالیٰ سُنٛدُے کلام یعنی قرآنِ مجیٖد چھُ کُنہِ آیتہِ چھُ تفسیٖر کرُن أسۍ کیٛاہ کرو گۄڈٕ کٲم أسۍ کرو اتھ قرآنِ مجیٖد چہِ آیتہِ تفسیٖر قرآنِ مجیٖد چہِ آیتہِ سۭتۍ سُہ کیٛاہ گوٚو بِہاے سُہ یہِ فسر القرآن بالقرآن یعنی قرآنِ مجیٖد چہِ آیتہِ کرو أسۍ تفسیٖر قرآنِ مجیٖد چہِ آیتہِ سۭتی تٔتھۍ چھِ وَنان تفسیٖر القرآنِ بالقرآن یہِ چھُ ساروی کھۄتہٕ بہتریٖن تفسیٖر کیٛازِ چھُ واریاہ آیات تِم تِمن چھُ قرآنِ مجیٖد منٛز بیٚکِس آیتس منٛز تَمِچ شرح تَمِچ وضاحت رقم سٲلِس اتھ منٛز با سُنت رسولی صلی اللہ علیہ وسلم بیٚیہِ کرو أسۍ پتہٕ قرآنِ مجیٖدس ییٚلہِ تفسیٖر کرو نمبر زٕ ہس پٮ۪ٹھ کرو حدیٖث سۭتۍ أسۍ تفسیٖر لِأنَّهُ مُبَلِّغٌ عَنِ اللّٰهِ تَعَالَى تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ تام واتناوان مُبَلِّغ ہاں تبلیٖغ کرنے والا ییٚمہِ اَسہِ تام واتنو وَهُوَ أَعْلَمُ النَّاسِ بِمُرَادِ اللّٰهِ تَعَالَى فِي كِتَابِ اللّٰه تِکیٛازِ ساروی کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ سٕنٛدِ کِتابہِ ہُنٛد مُراد مقصد معنی فہم سُہ اوس ساروی کھۄتہٕ زیادٕ رسول اللہ صلی اللہ علیہ وسلم لِہٰذا وٕچھو أسۍ دٔیمِس نمبرَس پٮ۪ٹھ احادیٖثِ رسول اللہ سۭتۍ کہِ قرآنِ مجیٖدُک تفسیٖر جیٖم کلام صحابہ تہِ اَمہِ پَتہٕ وٕچھو أسۍ اَتھ تفسیٖرَس اَنٛدر یُس اَسہِ مَزدَر بَنہِ سُہ بَنہِ صحابَن ہُنٛد کلام صحابَن ہِنٛدۍ اقوال رضی اللہ عنہم لاسیما ذوُل علمِ مِنہُم تِکیٛازِ تِمو منٛز خاص کر لاسیما خاص کر تِمہٕ ذوُل علمِ مِنہُم یِمن اَتھ علمَس کُن زیادٕ رغبت ٲس یِمن ذوق اَمہِ علمُک اوس کیٛازِ صحابَن ٲس الحمدُاللہ مُختٔلِف یِم زَن علوٗم ٲسۍ تِمن کُن ٲس زیادٕ دِلچسپی کینٛژھن ٲس مِثال میٖراث کِس علمَس کُن کینٛژھن ٲس حدیٖث کِس علمَس کُن کینٛژھن ٲس بیٚیہِ کُنہِ معاملہٕ فِقہِ کٮ۪ن اصوٗلن کُن یا فِقہِ کٮ۪ن علوٗمن کُن تہٕ مگر کینٛژھن صحابن اوس پٔٹِکیوٗلر تِم ٲسۍ تفسیٖرس کُن زیادٕ لِہاظہ تِم صحابن ہُنٛد کرو أسۍ تذکِر یِمن صحابن ہِنٛدۍ یِمن اقوال یِمو صحابن خصوٗصن اتھ علمہِ تفسیٖرس منٛز یعنے پنُن کنٹربیوٗشن چھُ دیُتمُت وَل عنایت بہِ تفسیٖر لِأن القرآن نزل بلغتهم أسۍ کیٛازِ وَنو صحابن ہِنٛدِس تفسیٖر سۭتۍ کیٛازِ کرو أسۍ شرح قرآنِ مجیٖدس ترٛیٚمِس نمبرس پٮ۪ٹھ تِکیٛازِ قرآن چھُ نٲزِل گوٚمُت تِہنٛدِ زبانہِ منٛز صحابہ ٲسۍ عربی قرآن گوٚو تِہنٛدِ زبانہِ منٛز عربیَس منٛز نٲزِل وفی عصرِہِم بیٚیہِ گوٚو تِہنٛدِس زمانے مُبارکس منٛزٕے یہِ نٲزِل گوٚو ساروی کھۄتہٕ بہتر چھِ اَمہِ قرآنُک اَمہِ اللہ تعالیٰ سٕنٛدِ کلامُک مفہوٗم تہٕ مُراد کَم زانان صحابہ تِکیٛازِ یِم ٲسۍ تَمہِ وِزِ موجوٗد اور یِہِنٛدِس دورَس منٛز گوٚو یہِ قرآنِ مجیٖد نٲزِل بیٚیہِ کیٛاہ بوزو اَتھ بارَس منٛز تفسیٖر کِس بارَس منٛز أسۍ کلامُ کِبار طبعیٖن الزیٖن ایٖتنو بے اخذِ تفسیٖر اَن صحابہ تہِ رضی اللہ عنہم کینٛژھن کِبار طبعیٖنَن ہُنٛد یِم زَن بٔڑۍ بٔڑۍ طب سٲری طبعیٖن نہٕ کینٛہہ بٔڑٮ۪ن بَڑٮ۪ن تابعیٖن ہُنٛد بوزو أسۍ یہِ اقوال اَتھ قرآنِ مجیٖد کِس بارَس منٛز یِمو زَن اخذ کوٚر یہِ تفسیٖر صحابَن نِش ہاپاٹَس منٛز کیٛاہ بوزو ما تک تجیٖحی الکلمات مِن معانی الشرعیہ او لغویہ کیٛاہ تقاضہٕ چھُ کران کانٛہہ لغوی معنی کیٛاہ تقاضہٕ چھُ کران کانٛہہ شرعی معنی یعنے لفظ آسہِ قرآنِ مجیٖدَس منٛز اَتٮ۪ن چھا اَسہِ نیُن اَتھ شرعی معنی کِنہٕ اَتٮ۪ن چھُ اَسہِ نیُن اَتھ لغوی معنی حظ بہٕ سیاق مگر یہِ کَرِ ڈِپٮ۪نٛڈ کَنٹٮ۪کٕسٹ یہِ کَرِ ڈِپٮ۪نٛڈ سیاقو سباق سیاقو سباقَس منٛز نِموا اَتٮ۪تھ أسۍ شرعی معنی کِنہٕ اَتٮ۪تھ نِمو أسۍ یہِ لغوی معنی فَإِن نہٕ اِختلاف شرعیہ و لغوی یہِ اُتھِزا بِل معنی شرعیہ اگر وۄنۍ اِختِلاف گوٚو أسۍ مِثال کے طور پے اَسہِ چھُ کانٛہہ مفہوٗم نیُن مگر اَتٮ۪ن چھِ اِختِلاف گژھان اگر شرعی معنی نِمو لغوی معنی چھَنہٕ تیٚلہِ جاے روزان کینٛہہ اگر لغوی معنی نِمو شرعی معنی چھِ روزان تیٚلہِ جاے کینٛہہ تَتٮ۪ن کیٛاہ کَرو أسۍ تَتٮ۪ن کَرو أسۍ کٲم تَتٮ۪ن کَرو أسۍ اُخِزا بِل معنی شرعی أسۍ نِمو تَتہِ شرعی معنی مانو أسۍ راجہِ أسۍ نِمو نہٕ تَتہِ لغوی معنی اِلا بِدلیٖل یُرجِ اُل لغویہ ہاں
تتن نمو اس لگو مانا یتن کا راجح دلیل آش ہا یتن کا صحیح یا کرین کا آش یوز دپان آش یت ہکو نا شرعی مانا نت کی یتن نمو اس لگو مانا گو تتن گسو اکن انشاء اللہ ات من کیا بوز سورم نقطہ بی انواع الاختلاف الوارد فی تفسیر المعصور یس تفسیر ما اسن انشاء اللہ اقسام تفسیر دے ات من کرو اس تذکر کی تفسیر چ ام اعتبار ز قسم اگو تفسیر بالمعصور بیا گو تفسیر بالرائے تفسیر معصور تو تفسیر بالرائے اس وچو یس تفسیر معصور چھ ام ات من یس اختلاف چھ گومت تم کم قسم کی اختلاف کم کم طریقے کی اختلاف چھ گومت تفسیر معصور اس من بی ترجمت القران ام پتن قران مجید ٹرانسلیشن یہ ٹرانسلیشن کرن تعریف ہوا یہ کیا مطلب گو قرآن اس کرن ترجم ٹرانسلیشن کرن انواع ہوا تمک اقسام حکم کل نوعین بے وچو اس پریف کنی قسمت کیا حکم چھو پوچھم لگت شیم لگت کم سو تارا اتمن کیا اتمن دن ترجمت القرآن اس میں کیا بوزو اس کم سو تارا جمع مختصر ایتن لیل مشہورین بی تفسیر اس بوزو پوچھم چھو ترجمت القرآن قرآن مجید ترجم کرن ٹرانسلیشن کرن تعریف ہوا امیش تعریف یہ کیا گو یہ قرآن ترجم کرن انواع ہوا امیک اقسام حکم کل نوین پریت کنی یوسی قسم چھو تفسیر ترجم امیک حکم تس من کیا بوزو اس کم سو تراجم مختصر ایتن لیل مشہوری بی تفسیر اس بوزو ات من پانچن مشہور تفسیرن ہن تذکر پانچن مشہورن سلاس لصحابہ ترے بوزو اس صحابو من وسنتانی لتابعین اور زبوزو اس تابعینو منز گو ٹوٹل آسن پانچن ہوں تذکر یمو پانچو تفسیر قرآن اشتم چھ واتنو منز اقسام القرآن من حیث الاحکام و تشابہ قرآن قسم قرآن سو قسم کمی اعتبار محکم تو متشابہ اعتبار کیاز قرآن مجیدس منز دوئی قسمی آیات کیا آیات بینہ چھ محکمات کیا آیات بینہ چھ متشابہات اس وچھو تمن ہن قسم محکمات آیات کم چھ متشابہات آیات کم چھ موقف الراسخین فی العلم والزائغین من المتشابه اس وچھو پتہ یم زن یم محکم تو متشابہ اس من یم راسخون فی العلم علم اس اندر پخت چھ جید علماء کرام چھ حق والی علماء چھ تمو کس موقف چھ اختیار کورمت متشابہن آیتن من تو محکم آیتن من والزائغین زائغین گئی ہم گمراہ ہاں فراڈ یم علماء ہاں رانگ نمبر یمن اس ونو تم علماء یم حد چھ ڈلس یم ات حجر چھ کران تمو کیا چھ نیون متشابہن من کیا موقف نیو تمو تکیا تم چھ قران مجید چھ تفسیر اس من ساری کھوت زیادہ یم طریق تم اثر انداز چھ یسان گسن تم چھ متشابہت آیت تمو کور تمن باطل معنی ات تشابہ بے وچھو یہ متشابہ چھ نہ حقیقی یون اتھ چھ ز قسم حقیقی متشابہ کیا گو تہ نسبی متشابہ کیا گو و نسبی یون الحکمت فی تنوع القرآن الی محکم و متشابہ بے وچھو اللہ تعالیٰ کیا حکمت اس تم تھو قرآن مجید من محکم آیات تہ متشابہ آیات ات وچھو حکمت پت کن موہم التعارض من القرآن بے وچھو کن ساتن چھ کس وہم گسان گو حقیقت چھ قرآن اس من تعارض قرآن ہیک نہ اک آیت بیکس آیت ٹکرائت کی البتہ کس وہم گسان امس باسان بظاہر کہ قرآن اک آیت چھ بیکس آیت ٹکراوان امس کیا کرو تمس ہاو یہ وہم کتت ول جواب ان پتہ دمو جواب و امثلۃ من ذلک اور جواب دموس مثالو سۭتۍ تم سند یہ وہم کرو دور کہ قرآنس اندر چھ تعارض کی قرآن آیت چھ یا قرآن سور چھ بیکس آیتس یا بیکس سورس سۭتۍ ٹکران کی القسم بے بوز یہ پتہ نیکسٹ ٹاپک حض یہ پتہ تریم ٹاپک ات من القسم قسمس متعلق تعریف قسم کت ونان اداتو قسم کم کم سیگ فائدتو اور قسم ہاونس کیا فائدہ ربن کیا ہمت قسم جیسے و شمس و ضحا و لیل و الفجر چھنا یمن ہند قسم کیا ہے رب العالمین ات کیا فائدہ القصص بے زن قرآن مجیدس من کی قص آئی بیان کرنا ہاں تمن مز کیا تعریف گڈ وچھو قصص کت ونان قصص قسم جمع قصص تعریف کرو الغرض منها ربس کیا مقصد چھ کانہہ قصہ بیان کرنس من الحکمت من تکرارہا کانہہ قصہ چھ آمت قرآن چن واریہن سورن مبارکن من کانہہ قصہ چھ آمت ژٹ ژٹ کانہہ قصہ چھ آمت بیک وقت اکسی جائے ات من وچھو حکمت کیا چھ ربس واختلافہا فی طول کانہہ قصہ چھ آمت لمبا چوڑا جیسے اس لبان سیدنا موسیٰ علیہ الصلوۃ والسلام سن اکثر قصہ چھ تہد آمت لمبا چوڑا یا سیدنا آدم سن چھ آمت دون سن سورن من ول اسلوب ول قصر کی قصہ چھ آمت شارٹ
والاصل بي وشو تفهم كم ميثودولوجي كم طريق شو الاسرائيليات بي وشو اسرائيليات يعني تم روايات يمش بنو اسرائيل انت شخص كريمات التي اقهمت في التفسير يم تفسير اسمه شك داخل كريمات اسرائيليات مطلب كي بنو اسرائيلي روايات تم شك كريمات تفسير اسمه داخل وموقف العلماء منها بي وشو علماء كرام كيف شو اتمتلك موقف كيا اسرائيلي روايات بنيا سانس تفسير خطر شکوا اسرائیلی روایت سے تفسیر کرے اگر ہکو کرے تات اسرائیلی روایت خطر کیا شروع گسر آسی تی وچھو اس تو بیا چھ بیا آخری ٹاپک سوچ زمیر اس متعلق زمیر تعریف ہو زمیر تعریف ہی اس مدن بیان کرن مرج ہو اور یہ مرجع یہ زمیر کچاو امی کی بیان کرن الاظہار فی موضع الازمار و فائدہ کن ساتن چھ یوان زمیر کیا کرن ظاہر کن سات چھ یوان زمیر تھاون ژوری تہ اس پتہ یم زن لگا پاران چھ تہ آگو زمیر بارز یس ظاہر چھ یوان کرن بیاکھ چھ آسان مستطر سہ چھ آسان ظاہر کہین مقدرہ سہ چھ آسان مقدرہ سہ چھ آسان ظاہر کہ تس مز کیا حکمت چھ رب العالمینس الالتفات و فائدہ یعنی ات مز کس فائدہ چھ یہ زمیر کن ساتن ظاہر کرن کن ساتن یہ زمیر خفیہ تھاون مقدر تھاون بیٚیہِ ضمیٖر الفصل و فائدہ کُنہِ ساتہٕ چھِ کانٛہہ ضمیٖر یِوان مُنفصل اَننہٕ کُنہِ سیگس سۭتۍ تَمیُک فٲیدٕ کیٛاہ چھُ تہٕ اِنشاء اللہ تعالیٰ یِمن ساری ژورن چپٹرن پٮ۪ٹھ یِم زَن یِم موضوعات أسۍ مُنقسِم کٔرۍ اَتھ پٮ۪ٹھ آسہِ اصوٗل فی تفسیٖر لِشیخ العلامہ محمد بن صالح العثیمین رحمہ اللہ تعالیٰ سبحانک اللہم وبحمدک استغفرک واتوب الیک.